السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اُمید چھم تُہۍ سٲری ٲسِو پن پننیو گرو منٛز ٹھیٖک پٲٹھۍ۔ بہٕ چھُس تُہُنٛد اُستاد محمد شفیع میٖر۔ بہٕ چھُس گورنمنٹ ایس اے مُقدم مالا ہری پوٗرَس منٛز کٲم کران تہٕ اَسہِ چھُ ایجوکیشن زون لنگیٹ تہٕ کلسٹر ہیڈ چھُ اَسہِ یِوان ہری پوٗرہ۔ ٹاٹھیو بچو، آز پرو أسۍ ترٛیٚیِمہِ جمٲژ ہٕنٛز کٲشِر کِتاب تہٕ سبقُک ناو چھُ، تُہۍ کٔڑِو پنٕنۍ کِتاب نٮ۪بر۔ سبقُک ناو چھُ بدنٕچ صفٲیی، بدنٕچ صفٲیی۔ تہٕ صفحہ نمبر چھُ 34، 34، 34۔ بدنٕچ صفٲیی، یعنی کہِ یُس اِنسانَس پَنُن جسم آسان چھُ، پَنُن بدن آسان چھُ، اَمِچ صفٲیی۔ اَتھ منٛز چھِ کینٛہہ لفظ، کینٛہہ الفاظ۔ گۄڈٕنیُک چھُ جراثیم۔ ٹاٹھیو بچو، جراثیم چھُ آسان لۄکُٹ اکھ کیوٚم اکھ، یُس نہٕ أسۍ پننہِ أچھ سۭتۍ چھِ ہٮ۪کان وٕچھِتھ کینٛہہ، یُس نہٕ اَسہِ أچھو سۭتۍ چھُ یِوان بوزنہٕ کینٛہہ۔ تہٕ تیٚلہِ کَمہِ سۭتۍ چھِ أسۍ ہٮ۪کان وٕچھِتھ، سُہ پَرو أسۍ برٛونٛہہ کُن۔ کھۄردٕ بیٖن، دَپان اَمہِ خٲطرٕ چھُ پٮ۪وان اَسہِ اَکھ ساینٔسی اَکھ آلہٕ اِستعمال کَرُن، یَتھ وَنان چھِ کھۄردٕ بیٖن، یَتھ اِنٛگلِش پٲٹھۍ وَنان چھِ أسۍ مایکراسکوپ۔ بدن، بدن گوٚو سون جسم، سون بدن۔ مسواک، مسواک تُہۍ برٛش ؤنۍتو یا ایٖرِ ہُنٛد سُہ لۄکُٹ قلم چھِ أسۍ کَڑان، پَتہٕ چھِ أسۍ سُہ ژاپان، پَتہٕ چھِ تَمہِ سۭتۍ أسۍ پَنٕنۍ دَنٛد صاف کَران، تَتھ تہِ چھِ وَنان أسۍ مسواک۔ تھٲیتو تُہۍ ٹاٹھیو بچو پننہِ کِتابہِ کُن نظر، گۄڈٕ پَرٕ بہٕ، پَتہٕ وَنہٕ بہٕ اَمیُک معنی۔ اوٚر تہٕ دوٚر روزنہٕ باپتھ چھُ بدن صاف تھاوُن ضروٗری۔ اگر بدنس مَل آسہِ، تَتھ منٛز چھِ نِکۍ نِکۍ کیٚمۍ زٮ۪وان، یِمن نِکٮ۪ن نِکٮ۪ن کیٚمٮ۪ن چھِ جراثیم وَنان۔ یِم چھِ بٮ۪مارِ پھٔہلاوان۔ جراثیم چھُ کھۄردٕ بیٖن سۭتۍ وٕچھِنۍ پٮ۪وان۔ کھۄردٕ بیٖن چھُ اکھ ساینسی آلہٕ۔ اسلم چھُ رُت شُر۔ سُہ چھُ بدن صاف تھاوان۔ اسلم چھُ سُلہِ نِندرِ وۄتھان، اَتھٕ بُتھ چھلان تہٕ سرٛان کران۔ ٹاٹھیو بچو، اوٚر تہٕ دوٚر روزنہٕ باپتھ چھُ بدن صاف تھاوُن ضروٗری۔ دَپان، اگر اِنسانَس پَنُن پان ٹھیٖک تھاوُن چھُ، پَنُن پان صحت مند تھاوُن چھُ، پَنُن پان تندرست تھاوُن چھُ، پَنُن پان طاقتور تھاوُن چھُ، تیٚلہِ چھُ تٔمِس پَنُن بدن، پَنُن جسم تھاوُن صاف۔ کیٛاہ چھُ تھاوُن؟ پَنُن جسم صاف۔ اگر بدنس مَل آسہِ، تَتھ منٛز چھِ نِکۍ نِکۍ کیٚمۍ زٮ۪وان۔ اگر سون بدن، سون جسم گنٛدٕ آسہِ، اَتھ مَل آسہِ، یُس یہِ مَل آسان چھُ، اَتھ چھِ لۄکٕٹۍ لۄکٕٹۍ کیٚمۍ وۄتھان، اَتھ منٛز چھِ لۄکٕٹۍ لۄکٕٹۍ کیٚمۍ زٮ۪وان۔ دَپان، یِمن نِکٮ۪ن نِکٮ۪ن کیٚمٮ۪ن چھِ جراثیم وَنان۔ دَپان، یِمنٕے لۄکٹٮ۪ن لۄکٹٮ۪ن کیٚمۍ یِم اَتھ مَلَس منٛز پٲدٕ گژھان چھِ، یِم اَتھ مَلَس منٛز کھسان چھِ، دَپان، تِمَن کیٛاہ چھِ وَنان أسۍ؟ تِمَن چھِ أسۍ وَنان جراثیم، یِم نہٕ أسۍ پنٛنیو أچھو سۭتۍ چھِ ہٮ۪کان وٕچھِتھ کینٛہہ، بلکہِ کیٛاہ چھُ پٮ۪وان اَسہِ اَمہِ خٲطرٕ کَرُن؟ اَمہِ خٲطرٕ چھُ پٮ۪وان اَسہِ اَکھ ساینسی اَکھ آلہٕ اِستعمال کَرُن، یَتھ ناو چھُ کھۄردٕ بیٖن۔ یِم چھِ بٮ۪مارِ پھٔہلاوان۔ دَپان، یِمَے کیٚمۍ ہسا چھِ بٮ۪مارِ پھٔہلاوان۔ کٕم کیٚمۍ؟ یِمَن أسۍ جراثیم وَنان چھِ۔ جراثیم چھِ کھۄردٕ بیٖن سۭتۍ وٕچھِنۍ پٮ۪وان۔ دَپان، یِم یِم جراثیم آسان چھِ، یِم چھِ أسۍ وٕچھان کَمہِ سۭتۍ؟ کھۄردٕ بیٖن سۭتۍ۔ کھۄردٕ بیٖن سۭتۍ چھِ لۄکٹہِ کھۄتہٕ لۄکُٹ چیٖز أسۍ، لۄکٹہِ کھۄتہٕ لۄکُٹ چیٖز أسۍ ہٮ۪کان وٕچھِتھ۔ کھۄردٕ بیٖن چھُ اَکھ ساینسی آلہٕ۔ یہِ ووٚنمو مےٚ برونٛٹھٕے، یہِ ہسا چھُ اَکھ ساینسی آلہٕ۔ اسلم چھُ رُت شُر۔ دَپان، یُس اسلم چھُ، یہِ ہسا چھُ رُت شُر۔ سُہ چھُ بدن صاف تھاوان۔ سُہ کیٛازِ چھُ رُت شُر؟ تِکیٛازِ سُہ چھُ پَنُن بدن صاف تھاوان۔ تہٕ آز پَرو أسۍ یُتُے ٹاٹھیو بچو۔ اِنشاء اللہ صُبحَس پَرو أسۍ اَمہِ برونٛٹھ کُن۔ مگر اَتھ سۭتۍ سۭتۍ گژھِ اَتھ سبقَس گرِ تعلیٖم تہِ دِنۍ۔ تہٕ یہِ گژھِ یاد کَرُن اِنسان، تہٕ بیٚیہِ گژھِ لیکھُن اِنسان کاپی پٮ۪ٹھ۔ بیٚیہِ گژھِ اِنسان لیکھُن کاپی پٮ۪ٹھ۔ بِہِو رۄبَس حوال، خۄدا صٲبَس حوال۔ اللہ حافظ۔